کٲشِر زبان۔ کشمیری زبان اور شاعری تواریخ لیکھن وول عبدالاحد آزاد۔ کشمیری زبان اور شاعری تواریخ لیکھن وول جناب عبدالاحد آزاد۔ یوٚدوَے تٔمۍ سٕنٛدِس تواریخس متعلق یہِ کتھ سراب چھِ ظٲہِر گژھان زِ سُہ چھُ یہِ تواریخ لیکھنہٕ باپتھ کٔشیٖرِ ہٕنٛدِس گرس گرس ژونٛگ ہٮ۪تھ گوٚمُت۔ یوٚدوَے یہِ کتھ سراب چھِ ظٲہِر گژھان، مگر تٔمۍ سٕنٛزٕے کتھ زِ شٲعر یۄس نظم یا شعر غم تہٕ ماتمہٕ کِس حالتس منٛز تحریر چھُ کران، تتھ چھِ مرثی یا نوحہ ونان۔ چونکہ یِم جذبات چھِ باقٕے جذبو نِش خلوص بٔرِتھ تہٕ پٔزۍ آسان۔ مرثی یا نوحس منٛز لیکھنہٕ یِنہٕ وول جذبہٕ چھُ خلوص بوٚرُت تہٕ پزرس پٮ۪ٹھ مبنی آسان۔ لہذا چھےٚ مرثی یا نوحہ گری اکھ اہم تریف صنفِ سخن تہٕ حقیقی شٲعری۔ یُس زن اکھ تواریخی واقعہٕ جناب حق نواز صٲبن پننِس اتھ کلامس منٛز قلم بند کوٚرمُت اوس، یقیناً داد دِنس لایق، کُنہِ تمہید تہٕ تٲخیٖر بغٲر۔ ییٚمہِ محفلہِ ہٕنٛز بیٛاکھ کڑی، یِم چھِ جناب ایوانِ صدارتس منٛز تشریف فرما جناب، سوری، ییٚتٮ۪ن آیہِ نٔو اکھ اوپشن، یُس زن اوٚتامَتھ مےٚ گٔیاو توکُن روٗد نہٕ زوٚن کینٛہہ۔ ییٚمہِ محفلہِ مُشٲعرٕچ بیٛاکھ اکھ کڑی، یِم چھِ جناب دلشاد مصطفیٰ صٲب، یِمن ہٕنٛز سٹیجس پٮ۪ٹھ تشریف تہٕ پنُن نذرانہٕ کران پیش۔ بر محمد آلِ محمد صلوات۔ ایوانِ صدارتس منٛز تشریف تھٲوِتھ زوما السلام علیکم، باقٕے معزز شعراء کرام تہٕ دوٗرِ دوٗرِ پٮ۪ٹھ چھِ آمٕتۍ لُکھ۔ بہٕ پَرٕ صرف اکھ شعر تہٕ باقین گژھِ میلُن ٹایم، یِم دوٗرِ پٮ۪ٹھ چھِ آمٕتۍ۔ از تہِ ظُلمن نال وولمُت چار سوٗ، از تہِ ظُلمن نال وولمُت چار سوٗ، از تہِ گوٚژھ تۄہہِ ہیوٗ اکھ یُن یا حسین علیہ الصلوۃ والسلام۔ شُکریہ۔